سۄ چھِ یِوان۔ یِمن ووٚنوُ پیارُن گژھِ۔ ہاں؟ تُہۍ چھِو پیٹہِ زینان؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ چھِ ییٚتٮ۪تھ حظ، اکھ جاے چھِ بنڈس پٮ۪ٹھ، یَتھ زَن وَنان چھِ مہٹ آرٹ گیلری۔ تہٕ أسۍ چھِ ییٚتٮ۪تھ حظ آمٕتۍ بمناسبت اربعیٖنٕکۍ ایام چھِ شروٗع گژھن وٲلۍ۔ تہٕ وٕنکیٚنَس چھُ پوٗرٕ عالم اربعیٖن مَناوان تہٕ اربعیٖن چھُ اِنشاء اللہ بَٹوارِ دۄہ۔ تہٕ تٔتھۍ مُناسبتَس منٛز کوٚر اَسہِ آز اَکھ ییٚتہِ کوٗشِش کہِ ایٚگزِبِشَن اَکھ کَرو، فوٹوگرافی ہٕنٛز، کیلیگرافی ہٕنٛز، آرٹٕچ تہٕ بیٚیہِ پویٹری ہٕنٛز، یَتھ منٛز اَسہِ واقعہ کربلاہَس رِلیٹِڈ واریاہ آرٹ ؤرک چھِ۔ یہِ چھُ اَکھ کوٗشِش کہِ سانہِ ذٔریعہٕ، سانہِ طرفہٕ اَکھ ٹرٛبیوٗٹ ٹُو شہدائے کربلا تہٕ امام حسین۔ تہٕ ییٚتٮ۪تھ پَکہٕ بہٕ یَتھ، ییٚتٮ۪تھ چھِ أسۍ فوٹوگرافس وٕچھِو تُہۍ کٔشیٖرِ منٛز کِتھ پٲٹھۍ چھِ یِوان ماتم کرنہٕ۔ تہٕ یَپٲرۍ تہِ چھِ اَسہِ واریاہ کینٛہہ آرٹ ؤرکس۔ یہِ چھُ اَسہِ کرگِلَس منٛز یِوان مَناونہٕ کِتھ پٲٹھۍ۔ یہِ چھُ تاریٖخی امام بارگاہ حسن آباد۔ تہٕ اَمیُک اَکھ منظر نا، اَمہِ دۄہ سٔتمہِ یُس اَسہِ تٲریٖخی جلوٗس چھُ نیران۔ ییٚتٮ۪تھ چھُ یہِ اَکھ پرٛٲنۍ اَکھ جاے یُس نہٕ وٕنکیٚنَس چھُ شاید کینٛہہ۔ ییٚتٮ۪تھ چھُ اَکھ بینر لَگٲوِتھ، تَتھ منٛز چھِ اِسم سارنٕے شہداہَن ہٕنٛدۍ۔ یہِ چھُ زُلجنُک اَکھ، مسعوٗد صٲب چھُ اَکھ فیمَس آرٹِسٹ، تِہُنٛد چھُ اَکھ زُلجنہ چھُ تِمو اَکھ کوٚرمُت نا، آرٹ ؤرک تَمیُک چھُ۔ یِم چھِ پویٹری ہٕنٛز کینٛہہ کَلیکشَن، یِم چھِ آرٹ ؤرکس، کیلیگرافی، تہٕ بیٚیہِ چھِ یَتھ منٛز یہِ تعزیہُک اَکھ، تہٕ اِمپاٹنٛٹ اَکھ، یہِ چھُ ییٚتٮ۪تھ فوٹوگراف چھُ اَکھ، یُس زَن 1950س یا 50s تہٕ 60sن ہُنٛد اَکھ جلوٗس یُس زَن ملخم حظ اوس پَکان۔ تَمہِ وقتہٕ چھُ اَسہِ صرف بوٗزمُت، مگر ییٚتٮ۪تھ چھُ فوٹوگراف تہِ، یُس حظ أسۍ منظر چھِ وٕچھان۔ تہٕ بیٚیہِ چھِ کینٛہہ فوٹوگراف یَتھ منٛز چھِ تُہۍ وٕچھان بُزرگ شخص، علماء یَتھ منٛز یِم زَن یِمَن ؤرِیَن منٛز، یِمَن پٔتمٮ۪ن 10-15 ؤرِیَن منٛز فوٹوگراف چھِ، تہٕ کِتھ پٲٹھۍ چھِ یِوان تِم کَران شِرکت یَتھ منٛز۔ تہٕ بیٚیہِ تہِ ہاوو تۄہہِ أسۍ کینٛہہ۔ تہٕ ییٚتٮ۪تھ چھِ وٕچھان تُہۍ، واریاہ چھِ آمٕتۍ۔ تہٕ جناب زینب ہُنٛد چھُ ییٚتٮ۪تھ اَکھ پیٖس، یہِ چھُ تِہٕنٛز اَکھ میسیج۔ تِم ٲسۍ وَنان پنٛنِس برٛدرَس سۭتۍ۔ یِم چھِ کیلیگرافی ڈِفرنٛٹ فارمٕز، یَتھ وَنان چھِ سٹایلٕز۔ یِم چھِ اَکھ مونِس صٲب، تِم چھِ کَران اَسہِ ییٚتہِ کیلیگرافی۔ یِم چھِ سٲری کیلیگرافی ہٕنٛدۍ یہِ ڈِفرنٛٹ سٹایلٕز تہٕ ڈِفرنٛٹ میسیج چھِ یِمَن منٛز۔ یَتھ منٛز چھِ احادیٖث تہِ، یَتھ منٛز چھِ کوٹس تہِ، یَتھ منٛز چھِ قرآنٕکۍ کینٛہہ ؤرسز تہِ۔ تہٕ یہِ چھُ خانقاہ مولیٰ اَکھ تٲریٖخی أمۍ کوٚرمُت ڈِپِکٹ۔ تہٕ جامع مسجد ہُنٛد تہٕ ییٚتہِ چھُ اَکھ اِمپاٹنٛٹ اَکھ یہِ آرٹِسٹَن کوٚرمُت، یِمَن زَن افتخار صٲب چھِ۔ یِمو چھُ عاشوراہُک اَکھ منظر کشی نا، تھرٛوٗ ایبسٹریکٹ آرٹ، پَتہٕ اَکھ امام حسین نِس ناوَس سۭتۍ اَکھ، اَتھ پٮ۪ٹھ چھُ اَکھ لیکھِتھ تہِ، سر داد نداد در دست یزید۔ یہِ چھُ یِمو اَتھ کوٚرمُت نا اَکھ، تَمیُک اَکھ یِمَن چھُ گوٚمُت، یُس یِمَن فیٖلِنٛگ أنٛدرٕ ٲس، سُہ کوٚر یِمو ڈِپِکٹ تھرٛوٗ کَلٲرٕز۔ تہٕ ییٚتٮ۪تھ چھِ باقٕے یِم، یہِ تہِ چھُ اَکھ واریاہ تٲریٖخی اَکھ مسجد، یور چھِ علامہ اقبال تہِ آمٕتۍ۔ تہٕ یِم چھِ کینٛہہ کیلیگرافِک، افضل صٲبٕنۍ کیلیگرافی۔ یِم چھِ پرٛٲنۍ یِم صحیفہ اَکھ، یہِ چھِ اَسہِ کَلیکشَن تِہٕنٛز فوٹوگراف۔ یہِ چھُ لگ بگ 10 ؤری پرٛٲنۍ تصاویٖر۔ تہٕ بیٚیہِ تہِ ییٚتٮ۪تھ چھُ اَکھ اِمپاٹنٛٹ، یِتھ کٔنۍ مےٚ ووٚن کہِ کیلیگرافی منٛز چھِ ڈِفرنٛٹ میسیجز، احادیٖث تہِ چھِ تَتھ منٛز، تَتھ منٛز چھِ کوٹس تہِ۔ ییٚتٮ۪تھ چھُ اَکھ، انسان کو بیدار ہو لینے دو، ہر قوم پکارے گی ہمارے ہے حسین، جوش ملیح آبادی سُنٛد۔ سو کیلیگرافی ذٔریعہٕ یِمو ڈِپِکٹ کٔرمٕتۍ پَنٕنۍ اَکھ ٹرٛبیوٗٹ، شامِ غریٖب اَکھ منظر۔ ییٚمہِ فوٹوگراف منٛز تَمہِ وِزِ کیٛاہ چھُ آسان؟ سُہ سایلَنس، کَمپٕلیٖٹ اَکھ سُہ دُہ ژھٮ۪تان یَتھ وَنان چھِ۔ سو یہِ چھُ شبِ عاشوٗرا، دَپان چھِ اَتھ شَبَس منٛز ٲسۍ زیادٕ دُعا تہٕ مُناجات گژھان۔ تہٕ یہِ چھُ کرگِلُک بیٚیہِ، لیہُک کرگِلُک، یَتھ منٛز چھُ 1409، گوٚو لگ بگ آز برٛونٛہہ 20 ؤری برٛونٛہہ، تقریٖباً 20 ؤری زیادَے۔ اگین کیلیگرافی، یہِ چھُ پیور کیلیگرافِک، ٹرٛیڈِشنل کیلیگرافی۔ ییٚتٮ۪تھ چھِو تُہۍ وٕچھان فیوٗجن، یَتھ منٛز چھُ پاپا ماشی تہِ سٹایلز آمٕتۍ کرنہٕ، یَتھ منٛز چھُ فاین آرٹ تہِ آمُت کرنہٕ تہٕ کیلیگرٛافی تہِ چھِ۔ سو ییٚتہِ چھُ اکھ اِمپاٹنٹ اکھ، یُس چھُنہ یَتھ منٛز چھُ، یہِ کَتیُک؟ یہِ چھُ پرٛانہِ شہرُک، تہٕ یَتھ منٛز وٕچھِو تُہۍ اکھ یوٗنیٖک کیریکٹر کہِ یہِ چھُ مےٚ ہوومُت اَتھ منٛز کہِ کٔمنِٹیٖز چھِ ڈِوایڈ گٔمژٕ، ییٚتٮ۪تھ چھِ فیملی گٔمٕژ، مگر حالت چھِ کہِ کٔمنِٹیٖز تہِ چھِ ڈِوایڈ گٔمژٕ۔ مگر مقصد گوٚژھ نہٕ آسُن کینٛہہ، مقصد گوٚژھ آسُن کہِ مکان چھُ کُنُے، آیڈیاز چھِ ڈِفرنٹ۔ ییٚتٮ۪تھ أسۍ کوآرڈِنیٹ ہٮ۪کو کٔرِتھ، ییٚتٮ۪تھ أسۍ میسیج گوٚژھ آسُن اکھ یوٗنِٹی ہُنٛد۔ تِتھَے کٔنۍ چھِ حسین منی و انا من الحسین، بہٕ چھُس حسین سُنٛد تہٕ حسین چھُ میانہِ سۭتۍ۔ سو یا حسین، تہٕ پَتہٕ چھُ یا محمد اینڈ علی، یہِ چھُ اکھ پرٛون تاریٖخی جلوٗس یُس زَن ٲروَٹ اوس نیران، یہِ گوٚو رِوایِو ریٖسెنٹلی آفٹر 40 ؤری۔ 40 ؤری۔ سو یا قائماً آلِ محمد۔ تہٕ پَتہٕ چھُ پرٛون اکھ کَتہِ تام، کَمہِ تام آستانُک آرٹِسٹَن کوٚرمُت ہوومُت دروازٕ۔ سو یِم چیٖز چھِ اَسہِ بِلکُل نایاب۔ اگین ٲروَٹُک اکھ جلوٗسُک منظر۔ تٲریٖخی امام بارگاہ، حسن آباد، یُس نہٕ تہٕ وۄنۍ ہیٚکِو نہٕ تُہۍ یہِ تصاویٖر وٕچھِتھ کینٛہہ، because تَتہِ کوٚرُکھ یہِ اَتھ بنٛد۔ یُس اَسہِ اَکھ یوٗنیٖک سٹایل اوس۔ بیٚیہِ وٕچھِو تُہۍ کہِ یَتھ منٛز چھِ ٹرٛیڈِشنَل کیلیگرٛافی تہٕ یَتھ منٛز چھُ پَتہٕ اَکھ فیوٗجن، یُس زَن وٕنکیٚنَس چھُ رُجحان۔ بینر چھُ اَپارِ تہٕ یہِ چھُ ہاوان سیپریشن، ژھٮ۪نہٕ گوٚمُت۔ یہِ چھُ مےٚ تی منظر کشی کٔرمٕژ عاشورہ سۭتۍ میسیج کوٚرمُت، ہاونٕچ کہِ سیپریشن، سیپریشن گوٚو جُدٲیی۔ یہِ چھُ جال اَتھ بٕتھِ، زنجیٖر ہیوٗ۔ یا یِمن زِندانن ہٕنٛدۍ تِم، اَمہِ سۭتۍ چھُ سُہ گژھان منظر کشی۔ سو یہِ چھُ اگین کیلیگرٛافی باے سٹوٗڈنٹس، یَتھ منٛز چھِ بیٚیہِ تُہۍ وٕچھِو فیسٕے چھُ وَنان کہِ، فیس چھُ تۄہہِ وَنان کہِ، أچھ چھِ تۄہہِ وَنان کہِ یہِ کُس، نہ، دٔلیٖل کیٛاہ چھِ، یہِ چھُ شاید اراوُنٛڈ کینٛہہ غم، ایامِ غم چھِ، یَتھ منٛز چھُ اَکھ بَچہٕ کَران، بِلکُل چھُ، یہِ چھُنہٕ مثلاً کَمپٕلیٖٹ آوُٹ آف وٲرلڈ۔ اَتھ چھِ شُرٕلۍ آسان ڈِفرنٛٹ، مگر ییٚتہِ چھُ کَمپٕلیٖٹ اَکھ ڈِفرنٛٹ۔ سو پینٹِنٛگ مُطٲبِق ؤنۍ تو یہِ چھُ اَتھٕ سۭتۍ بَنومُت۔ آرٹ چھُ۔ یہِ چھُ کَمپٕلیٖٹلی آرٹِسٹ ہیٚکہِ زیادٕ ؤنِتھ تٔمۍ کَم اٮ۪لِمٮ۪نٛٹ چھِ یوٗز کٔرمٕتۍ، مگر ییٚتٮ۪تھ چھُ یہِ ہینٛڈ میڈ، کَمپٕلیٖٹ یہِ چھُ کَمپٕلیٖٹلی ہینٛڈ میڈ۔ اَتھ چھُنہٕ یوٗز گوٚمُت، یہِ چھُنہٕ فوٹوگرٛاف کینٛہہ۔ اچھا، اچھا۔ It's a complete hand made. باسان چھُ یہِ چھُ فوٹوگرٛاف، مگر Total replica of a photograph. So this is it about the exhibition. چلو، شُکریہ، سٮ۪ٹھاہ شُکریہ۔ التماس دعا۔